یُس یہِ یوٗتھ وٕنکٮ۪ن اللہ تعالیٰ سٕنٛزِ ذِکرِ نِش چھُ دوٗر گژھان، یہِ گٔژھ اللہ تعالیٰ سٕنٛزِ ذِکرِ کُن بیٚیہِ واپس یِنۍ۔ تِکیازِ ذِکرِ سۭتی چھُ اِنسانس اللہ تعالیٰ سٕنٛز قُربت اور نزدیٖکی حٲصِل گژھان۔ یوٗت أسۍ اللہ تعالیٰ سٕنٛدِس یادس منٛز روزو، تیوٗت کرِ اللہ تعالیٰ اسہِ پٮ۪ٹھ رٕژ مہربٲنی۔ یوٗت أسۍ ذِکرِ نِش دوٗرو، تیوٗت دوٗرو أسۍ اللہ تعالیٰ ہس نِش۔ اکہِ طرفہٕ چھُ از قرآنِ مجیدُک رٮ۪تھ، یتھ اللہ تعالیٰ چھُ فرماوان، شهر رمضان الذي أنزل فيه القرآن۔ رب فرماوان، یِہوٚے چھُ سُہ رٮ۪تھ، یتھ رٮ۪تس منٛز مےٚ نٲزِل کوٚر قرآنِ مجید۔ اور یتھ رٮ۪تس منٛز چھِ اکھ رات، یتھ رٲژ منٛز یہِ قرآنِ مجید اللہ تعالیٰ ہن لوح محفوظس تام واتنو، سۄ چھِ لیلۃ القدر۔ إنا أنزلناه في ليلة القدر۔ ییٚتھۍ لیلۃ القدر منٛز کوٚر پروردگارن قرآنِ مجید نٲزِل۔ اور یہِ قرآنِ مجید یُس نٲزِل کوٚر اللہ تعالیٰ ہن، اللہ تعالیٰ ہن کوٚر أتھۍ قرآنِ مجیدس منٛز بیان نبی برحق صلی اللہ علیہ وآلہ وصحبہ وسلم، اتل ما أوحي إليك من الكتاب۔ یا رسول اللہ صلی اللہ علیہ وآلہ وصحبہ وسلم، تُہۍ پٔرِو حض یہِ کِتاب۔ کیازِ؟ اتھ کِتابہِ منٛز چھُ تبيانا لكل شيء، ہر کُنہِ چیٖزُک بیان۔ پرٛٮ۪تھ کُنہِ چیٖزُک علم چھُ أتھۍ قرآنِ مجیدس منٛز۔ اور یہِ آیت گٔے تمہِ ساتن تہِ نٲزِل، ییٚلہِ رسول اللہ صلی اللہ علیہ وآلہ وصحبہ وسلمس تکلیف دِتۍ عربہٕ کیو لُکو۔ اور مسلسل آو کھٮ۪ن چٮ۪ن بنٛد کرنہٕ حضرت رسول تاجدار صلی اللہ علیہ وسلم، یتھ منٛز انتقال پرملال کوٚر حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا، اور یتھ منٛز فاقگی روٗز حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا، یتھ منٛز رسول اللہ صلی اللہ علیہ وآلہ وصحبہ وسلمن ہُنٛد چہیتہ چچ باب حضرت ابو طالب رضی اللہ تعالیٰ عنہن تہِ انتقال پرملال کوٚر۔ یعنی امہِ ساتہٕ لوٚگ رسول اللہ صلی اللہ علیہ وآلہ وصحبہ وسلمس واریاہ ٹھیس دِلہِ مبارکس، واریاہ رنج گوٚو حضرت رسول کریم صلی اللہ علیہ وآلہ وصحبہ وسلمس دِلہِ مبارک۔ اکہِ دۄہ آیہِ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، نبی پاک اوس اکثر بیان کران پننٮ۪ن ازواجن منٛز حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا سُنٛد بیان۔ اکہِ دۄہ آیہِ حضرت عائشہ صدیقہ رضی اللہ عنہا، یہِ ؤژھ نبی تاجدار علیہ الصلوۃ والسلامس، دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ؤنۍتو، تیوٗت کیٛاہ اوس تٔمِس بُزرگ خاتوٗنہِ منٛز؟ کٲشرٮ۪ن الفاظن منٛز، تیوٗت کیٛاہ اوس تٔمِس بُجہِ خاتوٗنہِ منٛز؟ تُہۍ چھِو بار بار أمِس خدیجہ سُنٛد کیٛاہ کران؟ رشک گوٚو حضرت عائشہ صدیقہ رضی اللہ عنہا پننہِ جایہِ۔ حضور کیازِ چھِ بار بار کٔمۍ سُنٛد ذِکر کران؟ حضرت خدیجۃ الکبریٰ رضی اللہ عنہا۔ تغیر گوٚو، تبدیل گوٚو رنگ چٲنِس تہٕ میٲنِس پیغمبر علیہ السلامس۔ دوٚپنس، عائشہ، ژٕ چھکھا ونان بُزرگ خاتوٗن؟ ژٕ چھکھ ونان بُزرگ خاتوٗن؟ دوٚپنس، ژےٚ چھے نہٕ پاے کۄس خدیجہ؟ کۄس حض خدیجہ یا رسول اللہ؟ دوٚپنس، ییٚلہِ عربہٕ کیو لوٗکو ترٛووُس تنہِ تنہا، تنہِ تنہا۔ تیٖژ دولت ٲس نہٕ کائناتس منٛز کٲنٛسہِ، ییٖژ ٲس حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ ستھ پدم۔ فرماوان، أمۍ ترٛٲو سٲرٕے دولت۔ یہِ کٔرٕن ہِبہٕ رسول اللہ صلی اللہ علیہ وسلم۔ مٲلِک بنووُن امہِ دولتُک جناب محمد۔ یہِ چھَنہٕ یاران کتھ کینٛہہ۔ یۄس خدیجہ، ییٚمِس راتھ تام ٲسۍ کنیٖزٕ کھٮ۪ن چٮ۪ن دِوان، از چھُ سۄے خدیجہ رسول اللہ صلی اللہ علیہ وسلمس غارِ حِرہس منٛز سٔژ سیر ساران تہٕ آبہٕ مشک ساران، ییٚمِس راتھ تام کنیٖزٕ آسہٕ واو کران۔ تہٕ عائشہ، ژٕ چھکھا ونان کۄس خدیجہ؟ یہِ چھِ سۄ خدیجہ، ییٚمۍ تنہِ تنہا مکس منٛز مےٚ ساتھ دیُت، میون ساتھ ترٛووُن نہٕ زانٛہہ۔ دوٚپُن، یہِ چھِ سۄ خدیجہ، ییٚلہِ بہٕ دروازس پٮ۪ٹھ اوسُس واتان، حضرت خدیجہ ٲس پانے کھڑا آسان۔ بہٕ اوسُس یژھان دروازس دستک دیُن، یہِ ٲس اورٕ امہِ برونٛٹھٕے دروازٕ مٕژراوان۔ اکہِ دۄہ فرمونس نبی پاک علیہ الصلوۃ والسلامن، دوٚپنس، خدیجہ، ژےٚ کتہِ چھُے تران فکرِ بہٕ آس؟ یُتھُے بہٕ دروازس تام چھُس واتان، ژٕ چھکھ یکدم پٮ۪وان دروازٕ کھولان۔ مےٚ پیوٚو نہٕ زانٛہہ از تام چٲنِس دروازس کیٛاہ کرُن؟ دستک۔ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، زُو حض وندے، گاش حض وندے، وُنہِ چھُکھ وتی آسان پکان، مگر چٲنۍ خوشبوے چھِ گۄڈٕ واتان حُجرس منٛز۔ چٲنۍ خوشبوے چھِ گۄڈٕ واتان حُجرے نازنیٖنس منٛز۔ بہٕ چھَس تیٖتِس کالس دروازس پٮ۪ٹھ روزان کھڑا انتظارس، تُہۍ کر أنِو تشریٖف دروازس پٮ۪ٹھ۔ یام تُہۍ دروازس پٮ۪ٹھ چھِو واتان، مےٚ حض چھُ تران فکرِ، بہٕ چھَس یکدم دروازٕ مٕژراوان۔ دوٚپنس، یہِ گٔے سۄ خدیجہ۔ توے ٲسۍ تاجدار علیہ الصلوۃ والسلام قربان کران۔ امہِ پتہٕ ٲسۍ امہِ قربان منٛز حصہٕ تھاوان، اکھ حصہٕ سایڈس۔ عائشہ صدیقہ رضی اللہ عنہا، ٹاٹھہِ نبی، یہِ حصہٕ کمن؟ دوٚپنکھ، یہِ گوٚو حضرت خدیجۃ الکبریٰ سٕنٛزن وٮ۪سن۔ یعنی انتقال کرنہٕ پتہٕ تہِ مٔشرٲو نہٕ حضرت رسول کریمس، مشے نہٕ حضرت خدیجۃ الکبریٰ رضی اللہ عنہا کینٛہہ۔ یعنی ییٖتِس کالس حضرت خدیجہ رضی اللہ تعالیٰ عنہا نکاحن منٛز اوس تاجدار علیہ السلامس، تیٖتِس کالس کوٚر نہٕ میٲنۍ تہٕ چٲنۍ پیغمبرن دوٚیِم نکاح کینٛہہ۔ اما دلیل کیٛاہ وجہ؟ دوٚپُن، أمۍ کٔر واریاہ قربٲنی، واریاہ ستم تُلۍ حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ گویا نبی پاک علیہ الصلوۃ والسلام تہِ روٗد سۭتۍ توٚتام حضرت خدیجہ رضی اللہ تعالیٰ عنہاس، ییٖتِس کالس سۄ بظٲہِر دُنیاہس منٛز حیات ٲس۔ تو پتہ چلا، ییٚمہِ ساتن یِم تکالیف وٲتۍ نبی تاجدار علیہ السلامس، دِلہِ مبارکس، حضورس گوٚو دِلہِ مبارک رنج۔ پروردگار عالمینن دوٚپنس، اے میانہِ نبی علیہ الصلوۃ والسلام، ژٕ مہٕ گژھ غمگیٖن۔ اتل ما اوحی الیک من الکتاب۔ یا رسول اللہ، پر سۄ کتاب، یۄس کتاب مےٚ ژےٚ کُن وحی کٔر، یعنی قرآن مجید۔ اوے یِوان فرمو نبی تاجدار علیہ السلامن، دوٚپُن، ییٚلہِ ماہِ رمضان المبارک اوس یِوان، جبریل اوس مےٚ سۭتۍ قرآن مجیدُک دور پانے کران۔ اوے حضرت امام اعظم ابو حنیفہ رحمت اللہ تعالیٰ علیہ ماہِ رمضانس منٛز یِوان، أمِس یِوان وننہٕ، اے امام، اسہِ ون ژےٚ کمہِ آیہِ گُزرورُتھ ماہِ رمضان المبارک؟ دوٚپُن، بہٕ اوسُس ماہِ رمضانس منٛز 10 لٹہِ قرآن مجیدُک کران گردان۔ کٔژِ لٹہِ؟ از گوٚو 18ہِم ماہِ رمضان، گوٚو نا؟ 18 دۄہن منٛز کٔژ سپار پرِ ژےٚ تہٕ مےٚ؟ 18 دۄہن منٛز کوتاہ قرآن پوٚر ژےٚ تہٕ مےٚ؟ 18 دۄہن منٛز کۭژاہ کٔر قرآن مجیدٕچ تلاوت ژےٚ تہٕ مےٚ؟ اوے تاجدار علیہ السلام فرماوان، فرموو، کینٛہہ لُکھ آسن تِم یِم صُبحس سحرس وۄتھن، سحری تہِ کرن، شامس دسترخوانس پٮ۪ٹھ بیہن، افطٲری تہِ کرن، مگر تاجدار علیہ السلامن فرمو پننٮ۪ن یارن، اے میانیو یارو، فاقہٕ سوائے گژھِ نہٕ تِمن کِہیٖنۍ تہِ حٲصِل، تِم آسن صرف فاقے یٲتۍ دِوان۔ اما یِم کم روزدار آسن، یِم فاقے یٲتۍ آسن دِوان۔ عرض کوٚر صحابو، اے نبی، زُو حض وندوے، گاش حض وندوے، اسہِ ون تہٕ تِمے روزدار آسن، تیٚلہِ کیازِ آسہِ نہٕ تِمن حٲصِل کینٛہہ گژھان؟ حضورو فرمو، تِم آسن نہٕ پنٕنۍ زبان بچاوان غیبت کرنہٕ نِش کینٛہہ۔ صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ کٔرتو زین یاب، یہِ غیبت کیٛاہ گٔے؟ یہِ غیبت کیٛاہ گٔے؟ ؤنِو میانیو جوانو، بدکٲری کوتاہ بوٚڑ گۄناہ چھُ؟ زنا، زنا، یتھ اللہ تعالیٰ ہن فرمو، ولا تقربوا الزنا إنه كان فاحشة وساء سبيلا۔ دوٚپُن، یُتھ نہٕ اتھ بے حیٲیی قریب گٔژھِو، یُتھ نہٕ اتھ گۄناہس قریب گٔژھِو، نزدیٖک گٔژھِو۔ یتھ گۄناہس نزدیٖک گژھُن چھُ منع، کرنس کوتاہ منع آسہِ۔ مگر تاجدار علیہ السلامن فرمو پننٮ۪ن یارن، میانیو یارو، امہِ کھۄتہٕ تہِ چھُ بوٚڑ گۄناہ۔ صحابہ گٔے حیران، نہ حض ٹاٹھہِ نبی علیہ السلام، ییٚتہِ حض چھُ بدکٲری ساروی کھۄتہٕ بوٚڑ گۄناہ۔ حضورو فرمونکھ، نہ نہ، امہِ کھۄتہٕ چھُ بوٚڑ گۄناہ۔ صحابہ گٔے حیران، ٹاٹھہِ نبی، تیٚلہِ ؤنۍ تو کُس چھُ سُہ گۄناہ؟ فرمونکھ، الغیبۃ اشد من الزنا۔ فرمونکھ، غیبت چھُ زنا کھۄتہٕ بوٚڑ گۄناہ۔ بوٚڑ گۄناہ۔ عرض آو کرنہٕ، غیبت کیٛاہ گٔے؟ فرمو، کانٛہہ انسان آسہِ خراب۔ کیٛاہ آسہِ؟ کٲنٛسہِ منٛز چھُ عٲب۔ یہِ عٲب ووٚنُکھ نہٕ أمِس، أمۍ تُل یہِ عٲب، ووٚنُن مقبول صٲبس۔ عٲب چھُ بلال صٲبس، اللہ تعالیٰ بچٲیِن۔ أمۍ سُنٛد عٲب ووٚنُکھ نہٕ بلال صٲبس کینٛہہ، یہِ کٔمِس ووٚنُکھ؟ أمِس کٔمِس اوس وَنُن؟ أمِس اوس نہ مے وَنُن، مگر أمۍ ووٚن بیٚیِس۔ عٲب چھُ، غلطی چھِ، مگر تیٚلہِ تہِ چھِ کٔمِس وَنٕنۍ؟ أمِسٕے۔ فرمووُکھ، اگر نہٕ أمِس ووٚن، أمۍ ووٚن تھٲرڈ پٔرسَنَس، یہِ گٔے غیبت۔ کیٛاہ گٔے؟ وۄنۍ کُس چھُ بچان؟ وۄنۍ کُس چھُ بچان؟ وۄنۍ چھُنہٕ تیٚلہِ وٕنکٮ۪ن کِس دورس منٛز، مےٚ باسان، اتھ زُمرس منٛز بچان کٕہٕنۍ۔ کیٛازِ؟ کٲنٛسہِ ہٕنٛز کوٗر درٛاے نیٚبٕرۍ کِنۍ، ہُمۍ دوٚپُس، ہتہٕ حض، یہِ گٔے فلٲنۍ سٕنٛز کوٗر، یہِ چھَنہ بد چلان۔ أمۍ کیٛاہ کٔر؟ کٲنٛسہِ ہٕنٛز نۄش درٛاے یپٲرۍ، یہِ گٔے فلٲنۍ سٕنٛز نۄش، یہِ چھِ خراب۔ أمۍ کیٛاہ کٔر؟ کٲنٛسہِ ہُنٛد نیٚچوٗ درٛاو یپٲرۍ، یہِ گوٚو فلٲنی، ہتہٕ حض، یہِ چھُنہٕ ٹھیٖک نفر کینٛہہ۔ أمۍ کیٛاہ کٔر؟ دپ، اتھ لفظس منٛز چھِ أسۍ سٲری یِوان۔ امام سے لے کر مقتدی تک۔ شامس افطار کران، یہِ کُس کران؟ تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، فرمووُکھ، ییٚلہِ کفار کرن یِکوَٹہٕ سٲزِش کمن خلاف؟ مسلمانن خلاف۔ عائشہ صدیقہ رضی اللہ عنہا ٹٲٹھِس نبی علیہ السلامس نِش، یا رسول اللہ صلی اللہ علیہ وسلم، تمہِ ساتہٕ آسہِ مسلمانن ہٕنٛز تعداد کم؟ حضور علیہ السلامن فرمونس، نہ، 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 مسلمانن ہٕنٛز تعداد آسہِ واریاہ زیادٕ۔ تیٚلہِ کیٛازِ گژھن کفار حملہ ور یا رسول اللہ؟ تیٚلہِ کیٛازِ گژھِ مسلمان کمزور؟ فرمونکھ، تِم آسن مرنس کھوژان۔ کم؟ مسلمان آسن تتھ دورس منٛز مرنس کھوژان۔ دوٚیِم کیٛاہ آسہِ تِمن؟ تِم آسن دُنیہٕکۍ طلبگار۔ کمِکۍ؟ ایمانٕچ آسہِ نہٕ تِمن لذتٕے، ایمانُک آسہِ نہٕ تِمن مزے، ایمانٕچ آسہِ نہٕ تِمن خوشبوے۔ ییٖتۍ آسن تِم بُزدِل، ییٖتۍ آسن تِم کمزور، ییٖتۍ آسن تِم لاگر۔ ناو آسہِ مسلمان، ناو چھُ بلال احمد صٲب، ناو چھُ غلام محمد صٲب، ناو چھُ غلام محی الدین صٲب، مگر محی الدین صٲبس یُس ایمان آسُن گژھِ ہے، سُہ چھُنہٕ کینٛہہ۔ تاجدارن فرمو، تِم آسن کمِکۍ طلبگار؟ دُنیہٕکۍ طلبگار۔ ییٚلہِ تِم دُنیہٕکۍ طلبگار بنن، تِمن گژھِ خوف کمیُک؟ موتُک۔ تِمن گژھِ خوف کمیُک؟ تِم کھوژن موتس، ورنہ چھُنہٕ مومن کھوژان موتس۔ مرنہٕ برونٛٹھٕے زِندٕ یُس موٗد۔ خوٗنہِ جگرٕ ییٚمۍ وضوٗ کوٚر، تس طہارت کیٛاہ کرے؟ اوے کرے میٲنۍ احد صٲب أمۍ زرگرن بیان، دوٚپُن، دلا پر کلمہٕ ہر دم چھُکھے بیدار لولو۔ أمۍ ووٚن دِلس، دوٚپنس، ہو دِلا، ژٕ تہٕ بہٕ چھِ پران کمہِ سۭتۍ کلمہٕ؟ زیوِ سۭتۍ۔ مگر احد زرگر صٲب چھُ دپان دِلس، دوٚپُن، کلمہٕ نہ چھُنہٕ زبٲنۍ پرُن، یہِ چھُ پرُن کمہِ سۭتۍ؟ یہِ چھُ دِلہٕ سۭتۍ پرُن۔ ییٚلہِ یہِ دِلس منٛز وسہِ نا، ییٚلہِ اکھ انسان بیدار بنہِ، وۄنۍ چھِ کیٛاہ ونان؟ دلا پر کلمہٕ ہر دم چھُکھے بیدار لولو۔ تہِ کیٛاہ مطلبا گوٚو؟ بیدار گوٚو سُہ، ییٚمۍ کلمہٕ پوٚر، کلمہٕ پٔرِتھ گژھِ نہٕ وۄنۍ یہِ شراب چیٚنہِ کینٛہہ۔ کیٛازِ؟ یہِ چھُنہ بیدار۔ أمِس چھُ کلمہٕ ونان، شراب چیوٚن چھی، چھُنہ ونان؟ وٕچھ، احد صفی زرگر کیٛاہ ونان، دلا پر کلمہٕ ہر دم چھُکھے بیدار لولو۔ دوٚپنَے، اے دِلا، اگر ژٕ بیدار چھُکھ، تیٚلہِ پر یہِ کلمہٕ، تیٚلہِ سر یہِ کلمہٕ، تیٚلہِ کر اتھ کلمس سۭتۍ زان۔ مگر یہِ ووٚتھ چون تہٕ میون علمدار ملک کشمیر رحمت اللہ تعالیٰ علیہ، أمۍ دوٚپ، لا الہ الا اللہ صحیح کوٚرُم، وحی کوٚرُم پنُن پان۔ أمۍ کتھ پوٚر واز؟ أمۍ پوٚر نہٕ حض پننِسٕے پانس۔ اسہِ کمن پوٚر؟ اسہِ پوٚر لُکن۔ پنُن پان گوٚو مٔشتٕے۔ کُمار صٲب درٛاو لُکن واز پرنہِ، مگر پانس چھِ أمِس گٔمٕژ یہِ پنُن واز پنُن پانس مٔشتٕے۔ تی کوٚر رسول اللہ صلی اللہ علیہ وسلمو بیان، دوٚپُکھ، زمانہٕ واتہِ مولوی نیرن، یِم پرن لُکن واز، لم تقولون ما لا تفعلون، تُہۍ کیازِ لُکن تہِ ونان یہِ نہٕ تُہۍ پانہٕ چھِو کرٲنی؟ تُہۍ کیازِ لُکن تِم کلام ونان یتھ پٮ۪ٹھ نہٕ تُہۍ پانہٕ چھِو وُتران کینٛہہ؟ کیازِ؟ وجہ یی ہے، ایمانٕچ چھِ کمزوری۔ دیٖن کُنُکھ کتھ؟ دُنیاہس۔ دیٖن کتھ کُنُکھ؟ دُنیاہس۔ کٲنٛسہِ تھٲے آیتہٕ زٕ ژور یاد، قرآن تھووُن یاد، بنیو بُتھِ لیڈر تہٕ کُنُن کیٛاہ؟ دیٖن۔ معٲفی دیٖزیو مےٚ، یہ ہو رہا ہے۔ توے کوٚر علمدار ملک کشمیر رحمت اللہ علیہ بیان، دوٚپُن، نیک ڈولن، بد پھلن، بے عقل کرن امامت۔ دوٚپُن، نیک نہ روزنٕے، اتہِ روزن صرف کم؟ دُنیا دار، اتہِ روزن دُنیا پرست، اتہِ روزن دُنیہٕکۍ ہوس، یِمن دُنیہٕچ ہوس آسہِ۔ عارف باللہ کتہِ چھِ یِمن چیٖزن ہٕنٛز فکر؟ عارف باللہ چھِ، تُہۍ پٔرِو، مطالعہ کٔرِو تُہۍ بزرگانِ دیٖنن ہُنٛد، تِمو چھُ بعض اوقات تِم کامہِ کرِمژ ییٚمہِ سۭتۍ لُکن چھِ گٔمٕژ تِہنٛز نفرت۔ عارف باللہ ہُنٛد واقعات پٔرِو تُہۍ، تِمو چھُ بعض اوقات کرِمژ تِم کامہِ، لُکن گٔے کیٛاہ؟ یِمن ہٕنٛز نفرت۔ تِم ٲسۍ نہٕ یژھٲنی پنُن پان لُکن منٛز ہاے لایٹ کرُن۔ تِم ٲسۍ نہٕ یژھٲنی پنُن پان، أسۍ گژھو پاپولر بنٕنۍ، أسۍ گژھو لبرل بنٕنۍ، أسۍ گژھو یونیٖک بنٕنۍ، أسۍ گژھو نہ جانے ویسٹرن کلچرٕکۍ پیروکار بنٕنۍ۔ نبی تاجدار علیہ السلامن ہُنٛد حدیث مبارک چھُ، لُکھ یِن مسجدن منٛز، گاڑٮ۪ن منٛز، بجن بجن گاڑٮ۪ن منٛز۔ زمانہٕ واتہِ لُکھ یِن نماز پرنہِ کمن منٛز؟ بجن بجن گاڑٮ۪ن منٛز۔ لیکن ییٚلہِ تِم گرٕ واتن، تِمن آسن گرِ پننہِ گرٕ واجنہِ پلو لٲگِتھ عریانے۔ زمانہٕ واتہِ تِمن آسن پننہِ گرٕ واجنہِ پلو لٲگِتھ۔ صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض یِمے نماز پرن وٲلۍ آسن، یِمے روزدار آسن، یِمے زکوٰۃ دِنہٕ وٲلۍ تہِ آسن، تیٚلہِ کیٛاہ دلیٖل؟ فرمونکھ، نہ، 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 تِم آسن پلو لٲگِتھ عریانے، یا آسن تِمن تیٖتۍ ٹایٹ پلو لٲگِتھ، جسمٕکۍ تان آسن پھٕٹِتھ درٛامٕتۍ، نتہٕ آسن تِمن تیٖتۍ زٲوِلۍ پلو لٲگِتھ، جسمٕکۍ تان آسن تمہِ منٛز نٔنۍ درٛامٕتۍ۔ تی چھا گژھان؟ وجہ چھِ تِمے، حالات چھِ تِمے۔ توے علمدار کرن بیان، دپان، لا الہ الا اللہ صحیح کوٚرُم، وحی کوٚرُم پننُے پان وجود ترٲوِتھ موجود سوٚرُم، وجود ترٲوِتھ موجود سوٚرُم۔ یِمن چھنہٕ پتہٕ وجوٗدٕچ فِکر آسان، کمزوری آیا کِنہٕ صحت مند بنے۔ یِم چھِنہٕ کالہٕ پگاہ شیٖشہٕ وٕچھان، اما سانہِ بُتھِچ حالت کیٛاہ بنے۔ نہ، نہ، یِمو چھُ تقویٰ امہِ آیہِ آسان، پرہیزگٲری امہِ آیہِ آسان، خوف خدا امہِ آیہِ آسان روٚٹمُت۔ واللہ کہِ یِم چھِنہٕ، کھیوٚن تہٕ چیوٚن تہِ چھُ یِمن مٔشتٕے گژھان۔ علمدار فرماوان، وجوٗد ترٛٲوِتھ موجوٗد سوٚرُم، ہر مۄکھٕ وٕچھُم پننُے پان۔ او مسجدن منٛز خدا ژھانڈن والیا، او خانقاہن منٛز خدا ژھانڈن والیا، علمدارا چھُے دپان، یہِ خداے چھُے پانسٕے منٛز موجوٗد۔ نحن اقرب الیہ من حبل الورید۔ ژٕ نہ چھُکھ نہٕ زانٛہہ یتھ أچھ سنیومتُے، یتھ أچھے گاش میوٗل تہٕ میوٗل کتہِ۔ ژٕ نہ چھُکھ نہٕ یتھ زبٲنہِ زانٛہہ سنیومتُے، اما یتھ زبٲنہِ یہِ بولنُک طاقت چھُ دِوان تہٕ یہِ کُس چھُ دِوان؟ یہ تم نے کبھی غور ہی کیا نہیں۔ ییٚلہِ نہٕ ژےٚ غورٕے کوٚرُتھ پننِس وجوٗدس منٛز، ژٕ کیٛاہ ژھانڈان خدا؟ ژٕ تہٕ بہٕ کیٛاہ ژھانڈون رۄب؟ تیٚلہِ چھُ گۄڈٕ اتھ کلمس سۭتۍ کیٛاہ کرٕنۍ؟ زان۔ دلا پر کلمہٕ ہردم چھُکھے بیدار لولو۔ اتھ چھُ احد صٲب زرگر ونان، دوٚپنَے، اگر ژٕ بیدار آسکھ، اگر ژٕ بیدار آسکھ، ژٕ کرکھ نہٕ کٲنٛسہِ ہٕنٛز غیبت، کیازِ ژےٚ آسی اتھ کلمس پٮ۪ٹھ نظر۔ اگر ژٕ بیدار آسکھ، ژٕ چٮ۪کھ نہٕ شراب۔ اگر ژٕ بیدار آسکھ، ژٕ گِنٛدکھ نہٕ زار۔ اگر ژٕ بیدار آسکھ، ژٕ ترٛاوکھ نہٕ نمازِ تراویح پرنہِ کینٛہہ۔ توے عارف باللہ ییٚلہِ ماہِ رمضانُک اکھ اکھ دۄہ چھُ نیران، اکھ اکھ ژیوٗ چھُ نیران، یِم چھِ جاے نمازن پٮ۪ٹھ آسان ودان، یِم چھِ اوٚش آسان ترٛاوان، یِم چھِ دپان، بیٚیہِ یی ماہِ رمضان المبارک، خبر أسۍ آسوا نہ آسوا، أسۍ کۭتیاہ خۄش نصیٖب چھِ، اَسہِ دیُت پروردگارن بیٚیہِ اَکہِ لٹہِ پننٮ۪ن گۄنہن پٮ۪ٹھ نٲدِم گژھنُک موقعہٕ۔ لیکن تاجدارن فرمو، بربٲدی تٔمِس انسانس، ہلاکت تٔمِس انسانس، ییٚمۍ ماہِ رمضان لوٚب، مگر پننِس پانس توٚگُس نہٕ مغفرت کرناوُن کینٛہہ، پنُن پان توٚگُس نہٕ نارِ جہنم کہِ نارٕ نِش بچاوُن کینٛہہ، پنُن وجوٗد توٚگُس نہٕ بچاوُن از نارِ جہنم نِش کینٛہہ۔ اوے حضرت سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ خوفِ خدایس منٛز دپان پروردگارس، کُلِس پٮ۪ٹھ جانور بِہِتھ تہٕ پھل کھٮ۪وان، کرٛٮ۪کھ ژٔجِس نیٖرِتھ، دوٚپُن، واے میانہِ رۄبا، یہِ پھل گوٚژھُس آسُن بٕے۔ أمِس آو وننہٕ، اے صدیق اکبر، کیٛاہ دلیٖل؟ دوٚپُن، مےٚ کھیٚیہِ ہا وٕنکٮ۪ن یہِ جانور، قیامت کہِ دۄہ آسہِ ہم نہٕ حسابٕے۔ مےٚ مۄکلایا یہِ جانور کھٮ۪تھ، مےٚ آسہِ ہا نہٕ حسابٕے۔ کیٛازِ أمِس ژٔج کرٛٮ۪کھ نیٖرِتھ، إن بطش ربك لشديد۔ دوٚپُن، بے شک چھُ خداے سٕنٛز پکڑ واریاہ مضبوٗط۔ بے شک چھِ اللہ تعالیٰ سٕنٛز پکڑ بس مضبوٗط۔ توے ژٔج میٲنِس علمدارِ مُلکِ کشمیر رحمت اللہ علیہ تہِ کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن، رٕتٮ۪ن رٕتٮ۪ن الہایدٕ ژاران، تھر چھم لگما گۄناہ گارن سۭتی۔ علمدار زُو ووٚنمے، گاش ووٚنمے، ژےٚ چھُے تاجدار علیہ السلامن فرمومُت، دوٚپُکھ، قیامت کہِ دۄہ آسہِ سارنٕے غم، خوف آسہِ، مگر آسہِ نہٕ خداے سٕنٛدٮ۪ن نیکوکار بندن، آسہِ نہٕ پروردگار سٕنٛدٮ۪ن صالحین بندن کینٛہہ۔ اما یِمن آسہِ نہٕ کانٛہہ غم قیامت کہِ دۄہ، یِمن آسہِ نہٕ کانٛہہ خوف قیامت کہِ دۄہ۔ یتھ قیامتس متعلق اللہ تعالیٰ چھُ فرماوان، یوم یفر المرء من اخیہ، دوٚپُن، بوے ژلہِ پننِس بٲیِس نِش، و امہ و ابیہ، مول ژلہِ پننہِ نیٚچوِس نِش، کوٗر ژلہِ پننہِ ماجہِ نِش۔ موجی، مےٚ چھکھ نا پرزناوان، بہٕ چھسے کوٗر۔ اللہ اللہ، یہِ دٔپٮ۪س، کیٛاہ دٔلیٖل؟ دٔپٮ۪س، مےٚ حض چھِ اکھ نیکی پر، بہٕ گژھٕ ہا جنتس۔ یہِ دٔپٮ۪س، ژےٚ چھے اکھ پر، مےٚ چھِ أڑٕے پر، مےٚ دِکھ نا یہِ أڑ نیکی۔ اللہ، سٲری آسن پانس پانس، سٲری آسن النفسی النفسی کران، مگر یِم خداے سٕنٛدۍ نیکوکار آسن نہٕ تمہِ دۄہ تہِ غمگیٖن کینٛہہ، مگر تیٚلہِ تہِ ونن میون علمدار، رٕتٮ۪ن رٕتٮ۪ن الہایدٕ ژارن، تھر چھم لگما گۄناہ گارن سۭتی۔ میانہِ علمدارا، کیازِ، کیٛاہ وجہ؟ دوٚپُن، تتہِ ووٚن فاروق اعظم رضی اللہ عنہ، دوٚپُن، خدایا، بہٕ کیازِ زایس پننہِ ماجہِ؟ بہٕ کیازِ اوسُس نہٕ یِہوٚے گاسہٕ؟ مےٚ کھیٚیہِ ہا یہِ جانور، مےٚ آسہِ ہا نہٕ قیامت کہِ دۄہ حسابٕے۔ یِمن اوس خوف کمیُک؟ یِمن گوٚو خوف سۭتۍ کھیوٚن تہِ مٔشِتھ، یِمن گوٚو خوف سۭتۍ چیوٚن تہِ مٔشِتھ، یِمن گوٚو خوف سۭتۍ دُنیا تہِ مٔشِتھ، یِمن گوٚو خوف سۭتۍ میانہِ یارا آرام تہِ مٔشِتھ۔ یِم بنے تمہِ آیہِ، والذین یبیتون لربہم سجدا وقیاما، یِمو پننہِ رٲژ گُزارِ اللہ تعالیٰ سٕنٛدِس یادس منٛز۔ تنہٲیی چھِ بہتر بناوٕنۍ۔ کیٛاہ؟ لُکن منٛز بہتر بنُن چھُ واریاہ سہل۔ لُکن برونٛٹھ کنہِ عٲجزی، انکسٲری، مکٲری، یہِ چھُ کرُن سہل۔ مگر تنہٲیی منٛز یُس پاک بنیو، سُے چھُ پاک۔ ییٚمہِ سٕنٛز تنہٲیی بہتر بنہِ۔ جوان ژاو کمرس منٛز، موبایل چھُ اتھس کٮ۪تھ، یہِ چھُ دروازٕ بنٛد کٔرِتھ دپان، مےٚ چھُنہٕ وٕچھان کٕہٕنۍ۔ مگر یُس أمِس وٕچھان چھُ، سُہ چھُ ہمیشہِ وٕچھان۔ گوٚو، ییٚلہِ یہِ اَتھ تنہٲیی منٛز کٔمِس کھوژِ؟ ہاں، وۄنۍ کٔر میٲنۍ عزیٖزن آیت مبارکہ تلاوت سورہ طلاقٕچ۔ اللہ تعالیٰ چھُ فرماوان، "وَمَن یَتَّقِ اللَّهَ یَجْعَل لَهُ مَخْرَجًا۔" رب فرماوان، یُس دُنیاہَس منٛز چھُ مےٚ کھوژان، بہٕ چھُس تٕہنٛدِ خٲطرٕ پتہٕ وَتہٕ کران آسان، دُنیاہَس منٛز تہِ۔ تہٕ وٕچھ پتہٕ کیٛاہ فرمو اللہ تعالیٰ ہن، "وَيَرْزُقْهُ مِنْ حَيْثُ لَا يَحْتَسِبُ۔" اللہ تعالیٰ چھُ پتہٕ رِزِق تٔمِس تپٲرۍ سوزان، یپٲرۍ نہٕ تٔمِس گُمانٕے چھُ۔ شرط کیٛاہ چھُس؟ شرط چھُس خوف۔ وَن میٲنِس سلطان العارفینس ٲسا کُنہِ چیٖزٕچ کٔمی؟ کُنی چیٖزٕچ۔ مگر ییٚلہِ ژٕ تواریٖخ پرکھ، تٔمۍ سُنٛد مُطالعہ کرکھ، دپان تٔمِس اوس اللہ تعالیٰ سُنٛد یاد کران کران، ذِکِر کران کران، دہان کِنۍ نیران بٕزمٕتۍ مازُک مُشُک۔ ییٖژ اوس سُہ اللہ تعالیٰ سٕنٛز کران ذِکِر۔ أمِس کُس چیٖز اوس یہِ ذِکِر کرناوان؟ أمِس اوس یہِ ذِکِر کرناوان خوف، ڈر، اللہ تعالیٰ سُنٛد سُہ عذاب، ییٚمیُک تٔمۍ مُطالعہ کوٚرمُت اوس۔ رسول اللہ صلی اللہ علیہ وسلم آیہِ صحابی، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ حض چھُو گٔمٕتۍ چہرے مبارکس منٛز، ریشہِ مبارکہٕ منٛز مویہِ پاک سفید۔ ییٚلہِ بہٕ ییٚمِس بُزرگس وَنہٕ، ژےٚ حض چھُے لۄکٹے گوٚمُت سفید، یہِ چھُ دَپان، ہَتہٕ حض کورٮ۪ن ہٕنٛز پریشٲنی، عیالٕچ پریشٲنی، چھُنہ وَنان؟ یا مےٚ تہِ وَنَکھ ژٕ، بہٕ چھُسے دَپان، ہے، قرض دٲری چھِ۔ گوٚو، أسۍ چھِ اَمہِ چیٖزَن کٔرمٕتۍ پریشان۔ نبی پاکَس ییٚلہِ سوال کوٚرُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ حض چھُو مویہِ پاک گٔمٕتۍ سفید، حضوٗرَس ووٚتھ چشمانہِ مبارکو کِنۍ اوٚش۔ وَدنہِ لوٚگ جناب محمد رسول اللہ۔ صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ گٔیہ بے ادبی؟ دوٚپنکھ، نا میانیو یارو، تۄہہِ ہا کوٚروٕ سوال بہتر، مگر یہِ تہِ پرٛژھِو تُہۍ، یہِ تہِ کیٛازِ گوٚو سفید؟ کیٛازِ حض گوٚو یا رسول اللہ صلی اللہ علیہ وسلم؟ دوٚپنکھ، سورہ واقعہ پران پران۔ کیٛاہ؟ سورہ واقعہ پران پران گوٚو مےٚ مویہِ سفید۔ یِمن سورن منٛز اللہ تعالیٰ ہن ٲخرتُک ذِکِر چھُ کوٚرمُت، ٲخرتُک بیان چھُ کوٚرمُت، تِم سورٕ پران پران گٔے مےٚ روے مویہِ پاکٕکۍ ریشہِ وال کیٛاہ؟ سفید۔ گوٚو ٲخرتٕچ فِکِر رسول اللہ صلی اللہ علیہ وسلمس امہِ آیہِ، أمِس کیٛاہ ضروٗرت؟ یہِ چھُ معصوم عن الخطا، أمِس چھُ اللہ تعالیٰ ہن کوٚرمُت تھوٚد مقام عطا۔ حضرت سیدنا صدیق اکبر سُنٛد حال، حضرت سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ سُنٛد حال۔ راتس دۄہس حکوٗمت، راتس پننِس چہرس پردٕ تھٲوِتھ پتہٕ مدیٖنہٕ چٮ۪ن گلیَن نژُن۔ أمِس کیٛاہ ضروٗرت ٲس؟ کیٛاہ ضروٗرت ٲس أمِس؟ کیٛاہ مُشکِلات ٲسۍ أمِس؟ أمِس ٲس تاجدار علیہ السلامن دُنیاہسٕے منٛز دِژمٕژ جنتٕچ بشارت۔ دِژمٕژ ٲسٕس؟ 10 صحابی ٲسۍ نا یِمن جنتٕچ بشارت دِژ رسول تاجدارن۔ تتھ منٛز اوس اکھ سیدنا فاروق۔ أمِس متعلق کوٚر پانہٕ بیان حضرت رسول تاجدارن۔ دوٚپُن، عمر رضی اللہ تعالیٰ عنہ ییٚمہِ وتہِ چھُ پکان، تمہِ وتہِ چھُ شیطان ڈالان پنٕنۍ وتھٕے۔ سۄ وتھٕے چھُنہٕ رٹان کُس؟ ییٚمِس یوٗت کنٹرول آسہِ پننِس نفسس پٮ۪ٹھ۔ وَن، أمِس کیٛاہ ضروٗرت چھُ راتس بیدار روٗزِتھ، پننِس رویس پردٕ تھٲوِتھ مدیٖنہٕ چٮ۪ن گلین دِنہِ وٲنۍ؟ ماہِ رمضان ما چھُ صرف روزے یوت؟ ماہِ رمضان چھُ مساواتُک تہِ رٮ۪تھ۔ غریٖب وٕچھُن کانٛہہ، ہمسایس منٛز وٕچھُن کانٛہہ غریٖب، اگر أمۍ کوٚرا شامس افطار کِنہٕ؟ مۄنٛڈ خاتوٗنا وٕچھِن کانٛہہ، ییٚمِس نہٕ کانٛہہ سہارے چھُ، زینن وولُے چھُ کانٛہہ۔ یہِ گٔژھ نہٕ غلط کرٕنۍ کینٛہہ، یہِ گٔژھ نہٕ گۄناہن منٛز گرفتار گژھٕنۍ کینٛہہ۔ مگر امیُک ذمہٕ دار چھُنہ یہِ مالدار، ییٚمۍ نہٕ أمِس خبر ہیٚژ، یُس نہٕ أمِس گرٕ گوٚو، ییٚمۍ نہٕ أمِس خٲر خٲہی پرٛژھ۔ یہِ چھُ ماہِ رمضان۔ فاروق اعظم رضی اللہ عنہ رٲتۍ کٮ۪ن پٔہرن منٛز دِوان وٲنۍ۔ أکِس جایہِ ووت، اَتہِ وٕچھِن خاتوٗن اکھ پننٮ۪ن بچن ساوان، مگر یِمن نہٕ نیٚنٛدٕر یِوان۔ خوف حض خوف، وَنہٕ بہٕ تۄہہِ کیٛاہ چیٖز چھُ۔ یِمن نہٕ نیٚنٛدرٕے یِوان۔ فاروق اعظم گوٚو نزدیٖک، دوٚپنَس، "موجی، کیٛاہ چھا یِم بچہٕ ودناوان؟ یِمن دیٖزِ ہا کینٛہہ کھٮ۪ن چٮ۪نا؟" دوٚپنَس، "جوان، بہٕ کیٛاہ دِمکھ ییٚتہِ؟" دوٚپنَس، "ژےٚ چھَکھ کیٛاہ تام پاکناوان؟" فاروق اعظمن ییٚلہِ ڈَکنہٕ تھوٚد تُل، اَتہِ وٕچھُن موج پاکناوان کَنہِ۔ کیٛاہ؟ کَنٮ۪ن وٕچھُن پاک دِوان۔ یہِ خاتوٗن ؤژھ أمِس، دوٚپنَس، "بہٕ گژھٕ فاروق اعظمس قیامت کہِ دۄہ رسول اللہ صلی اللہ علیہ وسلمس برونٛٹھ کنہِ دعویٰ گیٖر، بہٕ ترٛاوس گِریبانس تھپھ، بہٕ دَپس، یا رسول اللہ صلی اللہ علیہ وسلم، یِم ژےٚ پتھ کُن اَسہِ خلفائے راشدین ترٛٲوِتھ، سُہ فاروق اعظم نہ حض اوسُے نہٕ اَسہِ غریٖبن واتان کینٛہہ۔ سُہ آسہِ پانہٕ خبر کتھ پلنگس پٮ۪ٹھ بِہِتھ، آرام ترٲوِتھ، شٔنگِتھ۔ تٔمِس کتہِ گٔے اسہِ غریٖبن ہٕنٛز فِکر؟ کاش میون نبی وٕنکٮ۪ن آسہِ ہا بظٲہِر حیات، میانٮ۪ن نۄمن بچن لگہِ ہا نہٕ فاقہٕ کینٛہہ۔ تاجدار اوس غریٖبن تہٕ مسکیٖنن کھیاوناوان تہٕ فاروق اعظمس ژٔج پایو تلہٕ کنۍ کیٛاہ؟ ژلہِ نا؟ زیُٹھ بنُن ما چھُ سہل؟ زٔمیٖن ژٔج۔ فرماوان، أمۍ دوٚپ پننِس غلامس حضرت اسلم رضی اللہ عنہس، دوٚپنس، "وۄتھ سا ہے، بیت المال گژھو۔" یُس بیت المال وٕنکٮ۪ن یِم چلاوان چھِ نا، یہِ چھُ طریٖقہٕ دیُتمُت کٔمۍ؟ حضرت فاروق اعظم رضی اللہ عنہ۔ دوٚپنس، "وۄتھ سا ہے، بیت المال گژھو۔" ییٚلہِ اوٚت گوٚو سیدنا فاروق اعظم رضی اللہ عنہ، اورٕ اوٚنُن نقد جنس اوٚنُن۔ أمۍ تُل پننٮ۪ن شانن پٮ۪ٹھ نقد تُلُن۔ أمِس اوس غلام، دوٚپُن، "میانہِ امیر، زُو ووٚنمَے، گاش ووٚنمَے، ژٕ چھُکھ نٮ۪صفہٕ دُنیاہس کران حکوٗمت۔ یہِ کیٛاہ چھُکھ روٗد کیُتھ تُلان پننٮ۪ن شانن پٮ۪ٹھ یِم بورِ؟ شوٗبیا چانٮ۪ن شانن پٮ۪ٹھ؟ ژےٚ چھُے سٹیٹس واریاہ تھوٚد یا امیر۔" یہِ ووٚتھُس واپس، دوٚپنس، "اے میانہِ غلام، میانہِ یارٕ، ژےٚ وٕچھُتھ نا خاتوٗن گٔے دعویٰ گیٖر؟" دوٚپُن، "بہٕ گژھٕ فاروق اعظمس قیامت کہِ دۄہ نبی پاکس برونٛٹھ کنہِ کھڑا۔ اگر میون بار ژٕ پننٮ۪ن شانن تُلکھ، تیٚلہِ دِمہٕ بہٕ ژےٚ یہِ۔" غلام ووٚتھُس، دوٚپُن، "حضوٗر، زُو حض وَنَے، مےٚ چھُ پنُن گوٚب گوٚمُت، بہٕ کیٛاہ کرٕ؟" دوٚپنس، "تیٚلہِ پکھ۔" پکان پکان ییٚلہِ گٔے، خاتوٗن نِش ووت سیدنا امیر المومنین، أمِس نِش ترٛووُن یہِ پتھر، یہِ جاو، یہِ نقد، یہِ جنس۔ دوٚپنس، "اے خاتوٗن، بناو یہِ ژۄچہِ دِ پننِس عیالس۔" فرماوان، یُتھُے أمۍ ژۄچہِ لاجہِ تیار کرنہِ، فرماوان، یتھ دانس پٮ۪ٹھ، یتھ چوٗلس پٮ۪ٹھ یہِ بناوان ٲس، یہِ اوس بعض اوقات گژھان پانے ژھٮ۪تہٕ۔ فرماوان، فاروق اعظم اوسُس دپان، "ژٕ مہٕ دِ پھۄکھ، ولہٕ بہٕ دِمس پانے۔ ژٕ مہٕ دِس پھۄکھ، ولہٕ بہٕ دِمس پانے۔" پانے چھُ ہاوناوان چون تہٕ میون امیر المومنین اتھ اوٚکژٲرِس، اتھ دانس یتھ پٮ۪ٹھ یہِ بناوان۔ فرماوان، یُتھُے أمۍ ژۄچہِ لاجہِ بناونہِ، یُتھُے أمۍ کھٮ۪ن چٮ۪ن لوگ تیار کرُن، فاروق اعظمن وُچھ، أمۍ کوٚر کھٮ۪ن تیار، أمۍ دیُت بچن، یِمو بچو کھیوٚو یٔڈ بٔرِتھ۔ امہِ پتہٕ گوٚو امیر المومنین أمِس خاتوٗنہِ، دوٚپنس، "اے خاتوٗن، فاروق اعظم چھُے واریاہ آوُر۔ سُہ چھُے، تٔمِس چھے واریاہ کٲم۔ تٔمِس آسہِ نہٕ پیوٚمُت خیال یوکُن کینٛہہ، یہِ نہٕ کینٛہہ، بہٕ چھُسے فاروق اعظم، بہٕ چھُسے زیُٹھ، بہٕ چھُسے پریزیڈنٹ، یا بہٕ چھُسے فلٲنی۔ نہ، نہ۔ یہِ چھِ ندامت، یہِ چھِ عٲجزی، یہِ چھِ انکسٲری۔ ییٚمِس منٛز یہِ آیہِ، سُہ چھُ کامیاب۔ ییٚمِس منٛز یہِ ندامت آیہِ، سُہ چھُ کامیاب، سُہ چھُ کامران۔ ییٚمِس منٛز یہِ اخلاص، ییٚمِس منٛز یہِ خلوص۔ فرماوان، فاروق اعظم ووٚتھُس رضی اللہ تعالیٰ عنہ، دوٚپنس، تٔمِس چھِ واریاہ کٲم، واریاہ ذمہٕ دٲری، تٔمِس آسہِ نہٕ پیوٚمُت ژےٚ کُن خیال کینٛہہ، تٔمِس دِ کیٛاہ؟ خاتوٗن ؤژھٕس، بہٕ دِمس نہٕ کینٛہہ۔ یُتھُے یہِ فاروق اعظمن بوٗز، بہٕ دِمس نہٕ کینٛہہ، فاروق اعظم ژوٚل لرِ، چھُ ودان، اوٚش ترٛاوان۔ یُس أمِس غلام اوس سۭتۍ، أمِس گوٚو نہٕ فاروق اعظم سُنٛد ودُن برداشت کینٛہہ۔ نہ، نہ، کینٛہہ گوٚژھ۔ أمِس گوٚو نہٕ یہِ برداشتٕے۔ یہِ لاریو أمِس خاتوٗن، دوٚپنَس، "اے خاتوٗن، ییٚمِس فاروق اعظمس متعلق ژٕ ونان چھکھ، بہٕ دِمس نہٕ معٲفی کینٛہہ، ژےٚ چھے پَے سُہ کتہِ چھُ؟" دوٚپنَس، "کتہِ؟" دوٚپنَس، "سُہ امیر المومنین گوٚو یِہوٚے۔ سُہ فاروق اعظم گوٚو یِہوٚے۔" دوٚپنَس، "ژٕ کیٛاہ مےٚ ونان؟" دوٚپنَس، "آ۔" فاروق اعظم آو نزدیٖک، أمۍ تُل پننِس رویس پردٕ تھوٚد، مگر چھُ ودان۔ دوٚپنَس، "وَن مےٚ، فاروق اعظمس ما گژھکھ تاجدارس برونٛٹھ کنہِ کھڑا؟ مےٚ ما ترٛاوکھ گریبانس تھپھ؟ مےٚ ما ونکھ تتہِ؟" یُتھُے أمۍ خاتوٗن فاروق اعظمس کُن نظر ترٛٲو، أمِس ژٔج کرٛٮ۪کھ نیٖرِتھ، دوٚپنَس، "زُو ووٚنمَے میانہِ امیر، گاش ووٚنمَے میانہِ امیر المومنین، یہِ چھُکھ اَسہِ غریٖبن ہٕنٛدِ موٗجوٗب رویس پردٕ تھاوان، مےٚ گوٚژھ نہٕ پرزٕناوُن کانٛہہ۔ مےٚ گوٚژھ نہٕ کانٛہہ پرزٕناوُن۔ اَسہِ غریٖبن ہٕنٛدِ خٲطرٕ چھُکھ راتس آرام ترٛاوان، راتُک چین ترٛاوان، راتُک قرار ترٛاوان۔ زُو حض وَندَے، ژٕنے امیر تہٕ ادٕ کُس یا فاروق اعظم؟" اورٕ ؤژھٕس یہِ خاتوٗن، فاروق اعظم بیٚیہِ، "چھکھا معاف کران؟" دوٚپنَس، "مےٚ منٛز منٛگ معٲفی یا امیر، مے دِ معٲفی، مے گٔے غلطی، مےٚ پرزٕنووُکھ نہٕ ژٕ کینٛہہ۔" ییٖژ بٔڑ شخصیت، یوٗت بوٚڑ امیر المومنین، ییٚمِس تاجدارن دُنیاہسٕے منٛز جنتٕچ بشارت دِژمٕژ۔ یہِ دپہِ ہا، ولہٕ مےٚ کیٛاہ، مےٚ تاجدارن چھِ بشارت دِژمٕژ، مےٚ حضوٗرن چھِ سرٹیفکیٹ دِژمٕژ۔ ژےٚ تہٕ مےٚ نہٕ نہ سرٹیفکیٹٕے کانٛہہ، نہ بشارتٕے کانٛہہ، نہ کانٛہہ چیٖزٕے، مگر أسۍ چھِ تمہِ آیہِ ایٹیٹیوٗڈ ہاوان، خدا کی قسم، ایٖگو چھُ تیوٗت اَسہِ یَتھ نہٕ کانٛہہ حدٕے چھُ۔ ہتا کتھو پٮ۪ٹھ، کتھو پٮ۪ٹھ۔ اِنسانا، ژٕ کیٛاہ چھُکھ؟ رب چھُے دپان، ژٕ نا چھُکھ نہٕ کِہیٖنۍ، چانہِ زندگی ہُنٛد ریموٹ کنٹرول چھُ مےٚ اَتھِ۔ ندامت۔ یِہوٚے چھُ تقویٰ۔ تقویٰ چھُنہٕ کوینٹل تہٕ کھار کینٛہہ۔ یہِ چھِ رژھا۔ یہِ چھِ سۄ رژھ۔ کیٛاہ چھُ سۄ رژھ؟ چھُ خوفِ خدا۔ ییٚلہِ تنہٲیی منٛز تہِ خوف روٗد، ییٚلہِ جلوتس منٛز تہِ خوف روٗد، ییٚلہِ خلوتس منٛز تہِ خوف روٗد، یہ کامیاب ہے۔ یہِ چھُ کامیاب۔ یہِ ما چھُ أسۍ کرو، بہٕ چھُس روزدر تہٕ بہٕ دَپَے ژےٚ رَٹھ حظ چےٚ حظ ترٛیش گِلاس، ژٕ دَپَکھ ہے خۄداے چھُ وٕچھان وٕنکٮ۪ن حظ، یہِ کَتہِ بَنہِ؟ بہٕ چھُس روزدر، خۄدا چھُ وٕچھان، ژٕ کیٛازِ چھُکھ نہٕ کھٮ۪وان چٮ۪وان؟ ژٕ چھُکھ دَپان مےٚ چھُ اللہ تعالیٰ وٕچھان۔ ژٕ ہٮ۪کَکھ نا کھٮ۪تھ؟ ہٮ۪کَکھ نا چٮ۪تھ؟ مگر یہِ کیٛاہ چیٖز چھُے ژےٚ؟ یہِ چھُکھ ژٕ دَپان مےٚ چھُ خۄداے وٕچھان۔ رب چھا ماہِ رمضانسٕے یوت وٕچھان؟ اللہ لا الہ الا هو الحی القیوم۔ لا تأخذه سنة۔ رب دپان، ہتا تُہۍ چھِو نِندٕر کران، مےٚ چھَنہٕ زامن تہِ یِوان۔ بہٕ چھُس تَمہِ نِش تہِ پاک۔ بہٕ چھُس اَمہِ چیٖز نِش پاک۔ گوٚو، ییٚمہِ آیہِ ژےٚ خوف ماہِ رمضانس منٛز چھُے، یِہوٚے خوف گژھی ژےٚ ماہِ شوالس منٛز آسُن۔ یہ تقویٰ ہے، یہ تقویٰ ہے۔ اوے فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، کینٛہہ آسن صبحٲے سحر تہِ کھٮ۪وان۔ روزدارن منٛز آسن کینٛہہ صبحٲے سحر تہِ کھٮ۪وان، شامس آسن افطار تہِ کران، مگر فاقہٕ سوٲے آسہِ نہٕ حٲصِل۔ کیٛازِ آسہِ نہٕ حٲصِل؟ تتہِ آسہِ نہٕ تقوی، تتہِ آسہِ نہٕ پرہیزگٲری۔ توے فاروق اعظم رضی اللہ تعالیٰ عنہ عیٖد دۄہ یِوان، عیٖد نماز پٔرِتھ دروازٕ کران بند، ودان، اوٚش تراوان امیر المومنین، دروازس گژھان دستک، یا امیر المومنین، ھذا یوم عید و ھذا یوم وعید۔ فاروق اعظم ون، امیر المومنین، دروازٕ مُژرٲیِو، ازے چھُ عیٖد ہُنٛد دۄہ، تۄہہِ کیٛازِ کوٚروٕ دروازٕ بنٛد؟ اورٕ آیہِ واپس جواب، دوٚپنکھ، یتھ تُہۍ عیٖد چھِو ونان، یِہوٚے چھُ عذابُک دۄہ۔ یِہوٚے چھُ۔ أمِس آو عرض کرنہٕ، یا امیر، اگر عیٖد چھےٚ تہٕ عذاب کیٛازِ؟ اگر عذاب چھےٚ تہٕ عیٖد کیٛازِ؟ فاروق اعظم ووٚتھُکھ واپس۔ دوٚپنکھ، عیٖد چھِ تِمن، عیٖد چھِ کمن؟ یِمن ماہِ رمضان گوٚو قبوٗل، یِمن ماہِ رمضان چہِ روزٕ کرِ قبوٗل پروردگارن، تِم اگر خوشی مناون، حق بجانب، تِم اگر مسرت کرن، حق بجانب۔ اے امیر، وۄنۍ کیٛازِ چھُکھ ودان؟ دوٚپُن، مےٚ چھَنہٕ پَے میون ناو کمن منٛز چھُ۔ میون ناو چھا تِمن منٛز یِمن قبوٗل گوٚو، کِنہٕ میون ناو چھُ تِمن منٛز یِمن نہٕ قبوٗل گوٚو؟ اللہ، اللہ۔ بہٕ چھُس زارٕ پار کران خدایس، ودٕ ودٕ کران رب ذوالجلال سٕنٛدِ بارگاہہِ منٛز۔ میانہِ ربا، میون ناو تہِ تھٲیزِ تِمنٕے منٛز یِمن ژےٚ ماہِ رمضان کیٛاہ کوٚرُتھ۔ اس لیے تاجدار علیہ السلامس آو وننہٕ، اتل ما اوحی الیک من الکتاب۔ یا رسول اللہ صلی اللہ علیہ وسلم، ژٕ پر حض یہِ کتاب، کیازِ امہِ سۭتۍ میلی ژےٚ دلس تسکین، سکون۔ ییٚلہِ ژٕ وٕچھکھ، یُس بہٕ دعوت ہٮ۪تھ آمُت چھُس پننِس یتھ قومس، یتھ اُمتس، یہِ دعوت چھِ برٛونٛہمیو پیغمبرو تہِ دِژمٕژ۔ یہِ دعوت الی اللہ چھُ تِمو تہِ بوومُت۔ پتہٕ وٕچھکھ ژٕ تِمن سۭتۍ کیٛاہ چھُ آمُت کرنہٕ، تِمن کم تکالیف آیہِ دِنہٕ۔ یا رسول اللہ صلی اللہ علیہ وسلم، ژےٚ گژھی امہِ سۭتۍ دِلس تسلی۔ اوے آو وننہٕ، ییٚمِس دِل بے قرار آسہِ، ییٚمِس دِل، اللہ تعالیٰ فرماوان، الا بذکر اللہ تطمئن القلوب۔ تٔمِس پزِ ذِکِر کرٕنۍ۔ کٔمۍ سٕنٛز؟ بہتریٖن ذِکِر چھِ کلامِ مجیٖد، چھُنا؟ ییٚمۍ کلامِ مجیٖد پوٚر، یہِ کٔمِس سۭتۍ چھُ کلام کران؟ ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ کیٛازِ، یہِ چھُنا تٔمۍ سُنٛدُے کلام؟ اللہ تعالیٰ سُنٛدُے کلام چھُ یہِ۔ نبی پاک علیہ الصلوۃ والسلامن کوٚر بیان، فرمووُکھ، یُس دُنیاہس منٛز چھُنا قرآنِ مجیٖد پران، ییٚمۍ دُنیاہس منٛز قرآنِ مجیٖدٕچ کٔر کیٛاہ؟ تلاوت۔ فرماوان، یہِ قرآنِ مجیٖد یی قیامت کہِ دۄہ اننہٕ۔ کیٛاہ یی؟ عن عبد الله بن عمرو رضي الله تعالى عنه قال، قال رسول الله صلى الله عليه وسلم۔ دوٚپُن، فرموو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ سنا؟ يقال لصاحب القرآن۔ وننہٕ یی، کوٚت گوٚو سُہ؟ یُس دُنیاہس منٛز کیٛاہ اوس پران؟ قرآن۔ أمِس یی وننہٕ قیامت کہِ دۄہ۔ کیٛاہ؟ اقرأ۔ پر سا۔ أمِس یی وننہٕ قیامت کہِ دۄہ، پر۔ یہِ دَپہِ، خۄدایس کیٛاہ چھُ پرُن؟ حدیث یہِ کر فاض۔ وارتق، ورتل کما کنت ترتل فی الدنیا۔ تِتھے پٲٹھۍ پر قرآن ترتیٖل سان، یِتھ پٲٹھۍ ژٕ دُنیاہس منٛز اوسُکھ قرآن پران ترتیٖل سان۔ گوٚو، یُس ییٚمہِ آیہِ دُنیاہس منٛز کیٛاہ آسہِ پران؟ قیامت کہِ دۄہ دَپہِ پروردگار تٔمِس، ژٕ پر تِتھے پٲٹھۍ قرآنِ مجیٖد۔ دَپان، ییٚلہِ یہِ قرآنِ مجیٖد پران گژھِ، فإن منزلتك عند آخر آية تقرأ بها۔ فرمو رسول تاجدار علیہ الصلوۃ والسلام، دوٚپُن، جتنا یہ قرآن پڑھتا جائے گا، یوٗت یہِ قرآن پران گژھِ، کمہِ دۄہ؟ قیامت کہِ دۄہ۔ اہن حظ، میانہِ نبی علیہ السلام فرمو، تیٖتۍ منزل کرِ أمِس عطا ذاتِ پاکہِ حضرتِ اللہ۔ ییٚتٮ۪تھ یہِ ٲخری آیت ٹھہرایہِ، ییٚتٮ۪تھ یہِ ٲخری آیتس پٮ۪ٹھ کرِ کیٛاہ؟ ٹھہراو۔ دپان، أتھۍ درجس پٮ۪ٹھ کرِ أمِس پروردگار جنت عطا۔ یہِ 10 آیتہٕ پریا، یہِ 60 آیتہٕ پریا، یہِ 6666 آیتہٕ پریا، یوٗت یہِ قرآن پرِ، رسول تاجدار علیہ السلام فرمو، تیوٗت یہِ أمِس مقام عطا کرنہٕ، منزل عطا کرنہٕ، تھزر عطا کرنہٕ، جہاں یہ رکے گا، اتنے درجے کا جنت اس کو عطا کر دیا جائے گا۔ اب کیا چاہیے؟ قرآن پڑھو۔ قرآن ہم نے نہیں پڑھا۔ اسہِ چھُ گرِ قرآن۔ کٔمِس کٔمِس؟ سارنٕے الحمدللہ۔ مگر یہِ چھُ اَسہِ تھوٚمُت تُبرُکن۔ تُبرُک۔ گرِ تھوٚمُت قرآن کیٛاہ؟ ہے، یہِ نہ چھُنہٕ تُبرُک۔ تُبرُک گوٚو ٲسۍتھٕے۔ مگر یہِ چھُکھ دیُتمُت کَمہِ خٲطرٕ؟ یہِ چھُ حظ پرنہٕ خٲطرٕ، یہِ چھُ تلاوت کرنہٕ خٲطرٕ۔ اسہِ نہ پوٚر پانہٕ، نہ پرنٲے پنٕنۍ بچہِ۔ خیرکم من تعلم القرآن وعلمہ۔ حضرت عثمان غنی ذی النورین رضی اللہ عنہ کران اتھ حدیثس روایت۔ دپان نبی تاجدار علیہ الصلوۃ والسلامن فرمو، بہترین نہ چھُنہٕ سُہ انسان کینٛہہ ییٚمِس دُنیاہس منٛز آسن بٔڑۍ بنگلہٕ، ییٚمِس دُنیاہس منٛز آسن بجہِ گاڑِ۔ یہِ آسُن چھُنہٕ ونان، نہ۔ بٔڑ بلڈنگ، بوٚڑ مکانہٕ، بٔڑ گٲڑۍ، اللہ تعالیٰ سوٗزِن سارنٕے۔ یہِ آسُن چھُنہٕ گۄناہ کینٛہہ، مگر یہِ چھُ گۄناہ تَمہِ ساتہٕ بنان، ییٚلہِ یہِ اِنسانَس گُمراہ کرِ۔ کیٛاہ کرٮ۪س؟ مےٚ چھُ بوٚڑ مکان، وۄنۍ کرِ مےٚ غریٖب کانٛہہ دعوت، بہٕ دَپَس، ہے، مےٚ یی نہٕ اَتہِ I بیٚہنَس۔ بہٕ بیٚہمٕے نہٕ، مےٚ چھُنہ گرِ کُرسی پٮ۪ٹھ بیٚہنَس عادت، مےٚ چھُے صوفَس پٮ۪ٹھ بیٚہنَس عادت، مےٚ چھُے قٲلیٖنَس پٮ۪ٹھ بیٚہنَس عادت، بہٕ کیٛاہ بیٚہمَے ژےٚ پتجہِ پٮ۪ٹھ؟ یہِ کیٛاہ گٔے؟ یہِ چھُ گُمرٲہی۔ اَتھ چھُنہٕ پسنٛد کران پروردگار، نہ۔ بلکہِ اوس یتیٖمن تہٕ مسکیٖنن منٛز بیٚہوان پانہٕ جناب محمد۔ اِوٕن کہِ میٚنٛدِ لدن اکھ خاتوٗن آیہِ، یِہوٚے ٲس دیوان، پاگل حظ ٲس یہِ۔ أمِس اوس نہٕ کٕہٕنۍ بوزان داد بہٕ داد۔ أمۍ بُلوو جناب محمد رسول۔ دوٚپنَس، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ چھِ کَتھ کَرٕنۍ۔ مےٚ چھِ، صحابیو کوٚر عرض نبی تاجدارس، دوٚپنَس، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ نہ حظ چھے نہٕ مغزو، یہِ نہ حظ چھے نہٕ کاڑیو کینٛہہ۔ أمِس کیٛاہ بوزو؟ تاجدارن فرمونس، أمِس چھِ ٲخری آش کٔمۍ سٕنٛز؟ یِتھ پٲٹھۍ کٲنٛسہِ غریٖبَس، مِسکیٖنَس، محتاجَس چھِ آش آسان مولوی صٲبٕنۍ، ہے، یہِ کَرٮ۪م دُعا تہٕ بہٕ گژھٕ کیٛاہ؟ رستگار۔ یِتھَے پٲٹھۍ چھُ تاجدار علیہ الصلوۃ والسلامَس، أمِس ٲس آش کٔمِس پٮ۪ٹھ؟ تاجدار علیہ السلامَس پٮ۪ٹھ۔ أمِس ٲس آش۔ حضورو فرمونَس، ییٚلہِ نہٕ بہٕ تہِ بوزَس، تیٚلہِ کُس بوزٮ۪س؟ ییٚلہِ نہٕ بہٕ تہِ بوزَس، تیٚلہِ کُس بوزٮ۪س؟ دَپان، ییٚلہِ تاجدارَن ہیوٚت مَٹہِ، دوٚپنَس، وَلہٕ بہٕ وَن کیٛاہ چھُ یِوان۔ دوٚپنَس، ییٚتٮ۪تھ نہٕ حظ کینٛہہ۔ اَتہِ کوٚڑُن نٮ۪بر، تاپَس بیٚہنووُن جناب محمد، تاپَس۔ دَپان، صحابی چھُ کیٛاہ؟ دوٚپُن، کیٛاہ گوٚو؟ أمِس خاتوٗن۔ دَپان، یوٚت کال نہٕ أمۍ خاتوٗنہِ اورٕ بنٛد کوٚر کلام کَرُن، تاجدارَن ووٚننَس نہٕ یورٕ بَس۔ نہ، نہ۔ حضوٗرو فرمونَس نہٕ یورٕ بَس۔ نہ۔ ییٚلہِ أمی خاتوٗنہِ ووٚنُس، دوٚپُس، تاجدار، بَس حظ، یُتُے چھُم فرماوُن، یُتُے چھُم وَنُن۔ دوٚپنَس، بیٚیہِ ما چھُے وَنُن؟ بیٚیہِ ما چھُے وَنُن کینٛہہ؟ تُہۍ وٕچھِو، کَتہِ چھِ أسۍ؟ کَتہِ چھِ سٲنۍ ذِمہٕ دار؟ یِم نہٕ کَتھ بوزنہٕ خٲطرٕ چھِ کیٛاہ؟ تیارٕے۔ یُس نہٕ أکِس غریٖب سُنٛد داد بِداد بوزنہٕ خٲطرٕ چھُ تیارٕے۔ تاجدار اوس نہٕ زٕہٕنۍ تہِ کٲنٛسہِ ہٕنٛز کَتھ ژَٹان منٛزَس کینٛہہ۔ کٔرِو مُطالعہ۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم تٔمِس کَتھ وَنہِ ہا کانٛہہ، حضوٗر اوس نہٕ سُہ کَتھ تٔمۍ سٕنٛز ژَٹان۔ أسۍ کیٛاہ چھِ کَران؟ وَنیو أمۍ کَتھ، ہے، کَر سا ژھۄپہٕ، وَن سا ژٕ۔ مےٚ ہسا چھُ بوٗزمُت۔ ژےٚ کیٛاہ بوٗزمُت؟ آپ نے تو کچھ سنا ہی نہیں ہے۔ آپ تو فیور اس کو کر رہے ہو۔ آپ کو رشتہ دار یہ لگ رہا ہے، اس کو آپ نے چھوڑ دیا۔ کیسا عدل ہے یہ؟ کیسا انصاف ہے یہ؟ توے چھُس ونان بہٕ، ماہِ رمضان، یہِ چھُنہٕ روزے یوت چھُنہٕ دیٖن، دیٖن چھُ وسیع۔ رشتہ دیکھو، بوے چھُنہٕ بٲیِس سۭتۍ کران کتھٕے۔ قرآن ونان، وبالمؤمنین، مومن چھِ پانہٕ ؤنۍ کیٛاہ؟ بٲے۔ مومنن ہٕنٛز گٔے کتھا، ییٚتہِ چھُنہٕ بوے بٲے سُنٛد۔ مول چھُ ترٛاوان، نیٚچوٗ چھُ ترٛاوان مٲلِس وٕنکیٚنس اولڈ ہاوسس اندر، دپان چھِس، مےٚ چھے نہٕ فرصتٕے، بہٕ رچھتھ ژٕ۔ مےٚ چھے نہٕ فرصتٕے، بہٕ کرٕ چٲنۍ خدمت۔ یہِ مکانس منٛز ترٛاوان اولڈ ہاوس۔ یہ المیہ ہے۔ یِہوٚے بیٚیہِ روزدر۔ یِہوٚے چھُ بیٚہوان روزدر۔ یہِ کیٛاہ روزدر بیٚیہِ؟ کھاکھ۔ یہِ کیٛاہ دارِ روزٕ، ییٚمِس نہٕ مول رٲضۍ آسہِ، ییٚمِس نہٕ موج رٲضۍ آسہِ، یُس نہٕ مٲلِس تہٕ ماجہِ نِش شامس پٔہر دِنہٕ خٲطرٕ تیار آسہِ، وہ کیا روزہ رکھے گا؟ مول اگر خبر کوتاہ کمیٖن تہِ آسٮ۪س، اِوٕن کہِ اگر کٲفِر تہِ آسٮ۪س۔ کیٛاہ؟ آ۔ اِوٕن اگر کٲفِر تہِ آسٮ۪س، تِمن کتھن ہٕنٛز چھنہٕ تٔمِس تتھ سپورٹ کرُن کینٛہہ، سُہ ونہِ تٔمِس، "ژٕ کر پوٗجا"، نہ، نہ۔ مگر تیٚلہِ تہِ چھِ تٔمِس اطاعت کرٕنۍ مٲلۍ سٕنٛز۔ سُہ تہِ چھُ تٔمِس ادبہٕ کِس دٲیرس منٛز تٔمِس ونُن۔ یہِ نہٕ کینٛہہ لڑٲے کٔرِتھ۔ ابو بکر صدیقس ٲس موج کیٛاہ؟ کافرہ ٲسٕس نا؟ أمۍ تُج موج، دوٚپنَس، "موجی، وۄتھ، أسۍ گژھو در خدمتِ جناب محمد۔" تاجدارس نِش ییٚلہِ ووت، دوٚپنَس، "کیٛاہ دٔلیٖل؟" دوٚپنَس، "دستِ مُبارک تُلۍ تو تھوٚد یا رسول اللہ صلی اللہ علیہ وسلم۔" دوٚپنَس، "کیٛازِ؟" دوٚپنَس، "موج چھِ جہنمس منٛز، یہِ گٔژھ جہنمس منٛز نیرٕنۍ کیٛاہ؟ نٮ۪بر۔ یہِ گٔژھ یِنۍ کوکُن؟ جنتس کُن۔" تاجدارن تُلۍ دستِ مُبارک، دُعا کوٚرُن حضرت ابو بکر صدیق سٕنٛزِ ماجہِ خٲطرٕ۔ وُنہِ چھُ دُہٕے کران تہٕ صدیق اکبر سٕنٛزِ ماجہِ ژٔج کرٛٮ۪کھ نیٖرِتھ، لا الہ محمد رسول۔ ادب، احترام۔ اسہِ چھُ مُسلمانٕے مول، اسہِ چھُ مُسلمانٕے موج۔ اسہِ تُلۍ یِمے بُجرس منٛز تہٕ نی کوٚت؟ ژٕ کر پانے خیال، أسۍ کوٚت چھِ وٲتمٕتۍ، أسۍ کتہِ چھِ؟ اسہِ چھِ پۄپھ پنٕنۍ۔ نیٚچوٗ چھُ ونان پننہِ ماجہِ، دپان، "سُہ کیٛاہ گوٚو مام، سُہ کیٛاہ واتہِ؟" سُہ چھُ ونان ماجہِ، "بوے کیٛاہ واتی ژےٚ؟" سُہ چھُ ونان ماجہِ، "سُہ کیٛاہ واتی بوے؟ سُہ کُس گوٚو؟ اسہِ چھُنہٕ تور گژھُن کینٛہہ، یہِ رشتے ژٹان۔ اسہِ چھُنہٕ مامس نِش گژھُن۔" یہِ کیٛاہ چھُ کران؟ یہِ چھا ژٹان کِنہٕ چھُ واٹان؟ تاجدارن کیٛاہ فرموو؟ یہِ رشتہٕ جوٗڑِو، نہ کہِ ژٔٹِو۔ أسۍ کیٛاہ چھِ کران؟ أسۍ چھِ ژٹان۔ پیٚتٕر، یہِ چھُنہٕ أمِس سۭتۍ کران کتھٕے۔ پیٚترس سۭتۍ چھُنہٕ کران۔ بابتھٕر کیٛاہ؟ چھُنہٕ حض خوٗن؟ مگر کتھ چھُنہٕ کران کِہیٖنۍ۔ یِم گٔے مُسلمانن ہٕنٛدۍ حالات۔ اگر أسۍ یِمن چیٖزن سنو سماجس منٛز، یِمن چیٖزن سام ہٮ۪مو سماجس اندر، اتھ چھُ مین وجہ، مین وجہ، مین وجہ، قرآن کی تلاوت نہیں ہوتی ہے۔ قرآن ہم نہیں پڑھتے ہیں۔ ہم نے اپنے بچوں کو دینی تعلیم کا رجحان دیا ہی نہیں، نہ میں نے، نہ آپ نے۔ بہٕ چھُس نا مولوی صٲب، بہٕ چھُس نہٕ پننٮ۪ن بچن دِوان دیٖنُک کانٛہہ کنسپٹے۔ عام انسان کتہِ دِیہِ؟ ما دی۔ توے چھُ اللہ تعالیٰ فرماوان، "لِمَ تَقُولُونَ مَا لَا تَفْعَلُونَ؟" تُہۍ کیٛازِ چھِو لُکن تہِ ونان یہِ نہٕ تُہۍ؟ اتھ پٮ۪ٹھ چھِ بڑٕ پکڑ۔ علماء سوء، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ کٔرِن رحم۔ تِمو نِش مۄنگ نجات حضرت رسول کریم۔ علماء سوء گژھِ نہٕ بنُن۔ کُس آو ژےٚ کُن، کس آسہِ دِلس تیٖژ وسعت جنتٕکہِ ہوسے، دوزخٕنۍ بے دَیہِ سٕنٛز چھُکھ کران عبادت۔ وۄنۍ کیٛاہ کوٚر تاجدار علیہ الصلوۃ والسلامن بیان؟ فرمووُن، قرآن مجیدُک کٔرِو کیٛاہ؟ مطالعہ۔ قرآن مجید پٔرِو۔ کیٛازِ؟ رسول تاجدار صلی اللہ علیہ وآلہ وصحبہ وسلم چھُ کران بیان۔ حضرت ابو سعید رضی اللہ تعالی عنہ خدری یِہوٚے کران روایت۔ قال، قال رسول اللہ صلی اللہ علیہ وسلم، یقول رب من شغلہ القرآن۔ فرمو نبی تاجدارن، دوٚپُن، فرمو ذاتِ پاکہِ حضرت، کیٛاہ فرمو پروردگارن؟ من شغلہ القرآن، یُس شخص دُنیاہس منٛز روٗد قرآن پرنس منٛز مشغول۔ کتھ منٛز؟ مگر أمِس آو نہٕ دعا منٛگنس موقعے۔ یہِ چھُ قرض دار، دپہِ ہا ربس، بہٕ چھُسے قرض دار، میٲنِس قرضس کر۔ مگر أمِس آو نہٕ موقعے، ٹایمے آوُس نہٕ اتھ قرضہٕ خٲطرٕ دعا کرنس۔ تاجدار علیہ السلامن فرمو، اللہ تعالیٰ چھُ تٔمِس دعا منٛگنہٕ کرنہٕ ورٲیی عطا کران۔ کمہِ بدولت؟ قرآن مجید کہِ بدولت۔ یعنی اگر یہِ دۄہ رات قرآن مجیدس منٛز روزِ مشغول، فرمووُکھ، أمِس چھُ اللہ تعالیٰ بِن مانگے عطا کران۔ یُتُے یوت نہٕ کینٛہہ، عن عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ یقول قال رسول اللہ صلی اللہ علیہ وسلم، من قرأ حرفا من کتاب اللہ فلہ بحسنة والحسنة بعشر أمثالها۔ تاجدار علیہ السلامن کوٚر بیان، دوٚپُن، ییٚمۍ قرآن مجید منٛز اکھ حرف پوٚر، کٔژ؟ تٔمِس چھُ خۄداے لیکھان اکھ نیکی۔ حضورو فرمو، اکھ نیکی چھِ 10 نیکین برابر۔ فرمووُکھ، والحسنة بعشر أمثالها۔ دوٚپُکھ، اکھ نیکی چھِ کٔژن نیکین برابر؟ ییٚمۍ قرآن مجید منٛز وۄنۍ الف پوٚر، أمِس کٔژ نیکی لیچھکھ؟ 10۔ ییٚمۍ لام پوٚر، 20۔ ییٚمۍ میٖم پوٚر، 30۔ بوٗزِو حدیثٕکۍ الفاظ۔ حضورو فرمو، لا أقول، بہٕ چھُسو نہٕ تۄہہِ ونان، الف لام میم حرف۔ الف لام میم چھُ کُنُے حرف۔ حضورو فرمو، بہٕ چھُسو نہٕ تۄہہِ ونان الف لام میم چھُ اکُے حرف، تیٚلہِ کیٛاہ حض؟ فرمووُکھ، ولکن الف حرف، الف چھُ الگ حرف، ولام حرف، لام چھُ الگ حرف، ومیم حرف، میم چھُ الگ حرف۔ تو پتہ چلا، میرے نبی نے فرمایا، جس نے قرآن مجید میں سے الف، لام اور میم پڑھ لیا، اس نے ایک حرف نہیں بلکہ تین حروفوں کا مطالعہ کیا ہے۔ اس کے نامۂ اعمال میں 10 نہیں بلکہ 30 نیکیاں اللہ لکھ دیتا ہے۔ ییٚمۍ وۄنۍ سورہ بقرہ پوٚر، أمِس کۭژاہ؟ ییٚمۍ وۄنۍ آل عمرانٕے پوٚر، أمِس کۭژاہ نیکی؟ اگر أسۍ صف کرو مکمل، کھڑا گژھو سٲری، نمازِ ہٕنٛدۍ صف بناوو، تاکہ یِمن یی تھوڑا یہِ افطٲری بٲگراونس منٛز گژھِ یِمن آسٲنی۔ تُہۍ گٔژھِو کھڑا سٲری، سٲری، سٲری گٔژھِو گۄڈٕ نمازِ ہٕنٛدۍ صف کٔرۍتو تُہۍ برابر۔ ییٚتٮ۪تھ گیپ آسہِ، سۄ گژھِ پوٗرٕ، انشاءاللہ۔ ماشاءاللہ۔ جزاک اللہ۔ بِہِو، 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 بِہِو۔ صلى الله عليك يا رسول وسلم عليك يا نبي، نور جسم و جانس لگے، میٖٹھۍ گفتار کِس دانس لگے۔ صلى الله عليك وسلم. یا نبی، نور جسم و جانس لگے، میٖٹھۍ گفتار کِس دانس لگے۔ اللہ صلى الله عليك يا رسول الله وسلم۔ جاے رٔٹتھم ژےٚ در مدینہ پاک، نوٗر بٔرتِس بہٕ تتھ ٹھِکانس لگے۔ صلى الله عليك وسلم عليك۔ معجزات چٲنۍ چھا شُمارن منٛز، از خدا أنۍمٕتِس قرآنس لگے۔ صلى الله عليك يا رسول الله وسلم عليك۔ ذاتِ پاکن کوٚرُکھ ژٕ لاسنی، مرسلن منٛز تھٔدِس بہٕ شانس لگے۔ صلى الله عليك وسلم عليك۔ وُشکہٕ ژوٚٹ کھٮ۪تھ کٔرٕتھ ژےٚ سُلطٲنی، اتھ حسیٖن پاک کترِ بانس لگے۔ اللہ صلى الله عليك وسلم۔ ییٚمہِ گُفتار عرب ژےٚ زیر کوٚرتھن، میٖٹھۍ کلامس تہٕ خۄش بیانس لگے۔ صلى الله عليك غوث الاعظم چون فرزند ٹوٹھ، شاہ جیلانس، شاہ جیلانس لگے۔ اللہ صلى عليك يا رسول الله وسلم۔ ہزارہ درود و ہزار بذاتِ محمد، وحد وردی جانو، عليك صلاة۔ اَمہِ برونٛٹھ۔ برونٛٹھ کہِ بہٕ کرٕ دعا یِمن أکِس دۄن مِنٹن اندر، لیکن تۄہہِ چھُو پَے، اَسہِ چھُ آل جموں و کشمیر صوت الاولیاء، یتھ منٛز أسۍ انشاءاللہ اُمید چھِ بچین ہُنٛد اکھ دارالعلوم تراونس، یُس زن تیار گوٚو، وٕنکٮ۪ن چھُ تتھ تھوڑا بہت قرضہٕ۔ بہٕ منٛگہٕ نہٕ تۄہہِ زیادٕ کینٛہہ، یتھ ماہِ رمضان کِس رٮ۪تس اندر 100 رۄپیہِ منٛگہٕ بہٕ تۄہہِ امہِ ادارٕ خٲطرٕ، امہِ خٲطرٕ یِن یِم عزیز تُہنٛدِس خدمتس منٛز۔ انشاءاللہ سٲری تراون پننٮ۪ن چندن اتھٕ، 100 رۄپیہِ تراون اتھ ادارس، مرکز الصالحاتس، یتھ واریاہ قرضہٕ چھُ وٕنکٮ۪ن۔ اللہ تعالیٰ کرِ تُہنٛدۍ خانہٕ آباد۔ پروردگار عالمیٖنہ منٛگان چھِ یِم تہِ یتھ ادارس لول برن۔